السلام علیکم دوستو، کیسے؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ آز بوزناوٕ بہٕ تۄہہِ اکھ کہانی اکھ، یُس کٔشیٖرِ منٛز 8مہِ تٲریٖخ گوٚو، 2021، 7مہِ رٮ۪تھ، علاقس منٛز، بنڈپوٗر علاقس منٛز، أکِس ایریاہس منٛز یُس واقعہ سپدیو۔ یہِ سپدیو نہٕ بنڈپوٗرسٕے منٛز کینٛہہ، بلکہِ یہِ سپدیو وادی کٔشیٖرِ اندر۔ ییٚمۍ أکۍ اولادن بیٹُک ٹاس ترٛوو پننہِ ماجہِ اور موج مے أتی۔ یہِ اولاد، یہِ بدتریٖن، یہِ اوس ہر وقتہٕ ماجہِ کینٛہہ ؤریو پٮ۪ٹھ ونان، "آز نتہٕ آز مارتھ ژٕ بہٕ۔" بہرحال، نہ جانے، یہِ چھَنہٕ پَے کہِ أمِس کیٛازِ اوس ماجہِ سۭتۍ ضد، یا أمِس آسان بدتریٖن یار دوست آسان گایڈنس کران، یا أمِس آسہِ سۄ تربیت کہِ یُس مٲلِس ماجہِ دِنۍ ٲس أکِس اولادس۔ امیُک قصوٗروار، اگر یِم بچہِ، یِم اولاد راتھ دۄہ تبلیغ بوزن، حدیث بوزن، قرآن پرن، یِمن گژھِ نہٕ امہِ سۭتۍ ہدایت کینٛہہ، ییٖتِس کالس نہٕ یِمن مول موج گۄڈٮ۪تھ تربیت کرِ۔ وننُک غرض چھُ مےٚ یہِ، اگر أمِس بچس تربیت آسہِ، یہِ فرمایہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز چھُ وٕنہِ بچہِ زٮ۪وان، أسۍ چھِ أمِس گۄڈٕ دِوان موبایل، بہٕ اوسُس جانی جانی یس پاپا۔ نبی کائنات صلی اللہ علیہ وسلم فرمو، ووٚنُن، أمِس چھِنہٕ جانی جانی یس پاپا پتہٕ دیُن کینٛہہ، یا بیٚیہِ کانٛہہ أمِس ہاوکھ ژٕ رِکارڈ، ہاں، نہ سا گوٚبرا، بلکہِ أمِس دِ کلمٕچ تربیت، أمِس دِ نبی سٕنٛدِ محبتُک تربیت، أمِس دِ قرآنٕچ تربیت، أمِس دِ دینِ اسلامٕچ تربیت گۄڈٮ۪تھ۔ نہ گۄڈٕ چھُکھ ہاوان ژٕ أمِس جانی جانی یس پاپا۔ ییٚمہِ ساتہٕ أمِس یہِ تربیت لٔجی، عنقریب وقت واتہِ یہِ، یہِ مٹایہِ چون عزت۔ امیُک ذمہٕ دار چھُنہٕ عٲلِم کینٛہہ، امیُک ذمہٕ دار چھُنہٕ مولوی کینٛہہ، امیُک ذمہٕ دار چھُ گۄڈٮ۪تھ مول موج، ییٚمِس مٲلِس ماجہِ نہٕ تربیت تہِ چھِ پننِس اولادس کرٕنۍ کینٛہہ۔ بہرحال، یتھ ویڈیو کلپہِ منٛز گوٚو ماجہِ ہٕنٛز عظمت چھِ کیٛاہ۔ اگر اکھ انسان سمندر کِس کوٗنس پٮ۪ٹھ ہیٚکہِ سُہ طے کٔرِتھ، سمندر کوٗنس پٮ۪ٹھ، ژۄنوَے کوٗنن ہیٚکہِ سُہ پار کٔرِتھ، دُنیہکِس کوٗنس پٮ۪ٹھ ہیٚکہِ اکھ اولاد وٲتِتھ، مگر اکھ چیٖز، یہِ اولاد سمجھن، یہِ ہیٚکہِ تمام منزل پار کٔرِتھ، مگر ماجہِ ہٕنٛدِس محبتس ہیٚکہِ نہٕ وٲتِتھ کینٛہہ۔ اور اکھ اولاد اوس ماجہِ خدمت کران، اور یہِ آو أکِس بُزرگس نِش، ووٚنُس، "مےٚ ووٚتھا ماجہِ ہُنٛد نکھٕ؟" ووٚنُس، "کیٛاہ؟" ووٚنُس، "یِتھ پٲٹھۍ ہسا کٔر مےٚ ماجہِ عمرِ خدمت، أکسٕے زنٛگہِ پٮ۪ٹھ روٗدُس۔" فرمونس أمۍ دانشورن، أمۍ عقل مندن، أکۍ عٲلمن، فرمونس، "ماجہِ ہُنٛد ووٚتھُے نہٕ وُنہِ اکھ وٲے تہِ نکھٕ کینٛہہ، اکھ مسکراہٹ تہِ ؤژھٕے نہٕ نکھٕ کینٛہہ، اکھ دۄدٕ دام ووٚتھُے نہٕ نکھٕ کینٛہہ۔" اور یہِ نوجوان تُلہِ یہِ مارِ پننہِ ماجہِ۔ سُہ انسان بوزِن، ماجن کھۄرن تل چھِ جنت۔ اگر تُہۍ جنت یژھِو زینُن، اور تیٚلہِ کٔرِو ماجہِ خدمت، مٲلِس ماجہِ کٔرِو خدمت، أتی لٔبِو تُہۍ جنت۔ اگر مٲلِس ماجہِ خدمت کٔرِو نہٕ تُہۍ کینٛہہ، اور تُہۍ گٔژھِو جہنمس اندر۔ نبی رحمت صلی اللہ علیہ وسلم کوٚر أکِس موقعس پٮ۪ٹھ آمیٖن، اور فرموو صحابہ، "یا رسول اللہ، آمیٖن کیٛازِ کوٚروٕ تۄہہِ؟" ووٚنُکھ، "مےٚ پیوٚو اَمہِ سببہٕ آمیٖن کرُن۔ جبریل امیٖن اوس دعا کران، ووٚنُکھ، برباد گٔژھِن سُہ شخص، بُتھ لٔگہِ نہٕ زٔمیٖنَس، مُصیٖبت یِن تٔمِس اِنسانَس، ییٚمۍ مول موج لوٚب بُڑھاپَس منٛز، اور سُہ گٔژھِن برباد۔" یَتھ آمیٖن کَرِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ ؤنۍتو، یُس یہِ اِنسان، بدتریٖن اِنسان، ییٚمۍ پننہِ ماجہِ بیٹُک ٹاس کوٚر، اور یہِ کَتہِ گژھِ کامیاب؟ تمامن چھُس بہٕ یہِ نصیحت کران، گۄڈٕنیتھ پننِس پانس، اسہِ پزِ پننٮ۪ن والدینن عزت کرُن، اسہِ پزِ پننٮ۪ن مالٮ۪ن ماجٮ۪ن احترام کرُن، اسہِ پزِ یِمن ہٕنٛز خدمت کرٕنۍ۔ انشاءاللہ الرحمن، یُس پننِس مٲلِس ماجہِ خدمت کرِ، اور سُہ چھُ واقعی جنتس منٛز۔ اور انبیاء کرامن آو وننہٕ، اگر تۄہہِ جنتی آسیو وٕچھُن، تۄہہِ سۭتۍ سۭتۍ یُس جنتی آسہِ۔ اور یِمو انبیاء کرامو ووٚن، خدایہِ، یہِ کُس انسان چھُ؟ ییٚلہِ تِم تہِ گٔیہِ، تِمن تہِ آو وننہٕ، فلٲنۍ جایہِ گٔژھِو۔ ییٚلہِ تِم جایہِ گٔیہِ، اور تِم ٲسۍ نہٕ نماز پران، بلکہِ تِم ٲسۍ مٲلِس ماجہِ خدمت کران بُڑھاپس منٛز، ژوٚٹ، رِزق، تریش ویش ٲسۍ تِمن دِوان۔ اللہ، راتس تہِ ٲسۍ آسان بیدار، پننِس مٲلِس ماجہِ خدمت کران۔ اور ربن ووٚن یِمنٕے پیغمبرن، ووٚنُکھ، یِمے آسنو تۄہہِ سۭتۍ جنتس۔ تُہۍ وٕچھِو مٲلِس ماجہِ عظمت کۭژاہ چھِ۔